السلام علیکم پیارے بچو، آج میں ساتویں جماعت کے بچوں کو سرینگر سے کرگل تک پڑھانے جا رہی ہوں۔ بچو، اَسہِ پٔرۍ اَمِکۍ پٔتِم واریاہ حِصہٕ۔ وۄنۍ چھُ اَسہِ بیٛاکھ حِصہٕ اَمیُک پَرُن۔ لیسنَس چھُ ناو سرینگر سے کرگل تک۔ گوٚبرا، أسۍ کَرو یہِ کَنٹِنیوٗ۔ تۄہہِ پَرنو مےٚ پٔتمٮ۪ن یِمَن حِصَن منٛز اَتھ منٛز کیٛاہ کیٛاہ خصوٗصیت چھِ، کوٗتاہ دوٗر چھِ یہِ اَتہِ پٮ۪ٹھ، سرینگرٕ پٮ۪ٹھ کرگِل، کرگِلَس کٔژ قصبہٕ چھِ، یِمَے چیٖز آیہِ اَتھ منٛز، کٕم کیٛاہ کیٛاہ وٕچھ اَسہِ اَتھ کِتابہِ منٛز، پوٚر اَسہِ کیٛاہ کیٛاہ چیٖز چھِ اَتھ منٛز۔ اَمہِ علاوٕ وٕچھو أسۍ، اَمہِ علاوٕ کیٛاہ چھِ بیٚیہِ کرگِلَس منٛز۔ بسم اللہ الرحمن الرحیم۔ بڑو ایک خانقاہ ہے جو پورے لداخ میں مشہور ہے۔ اس خانقاہ کی زیارت کے لیے ہر فرقے سے تعلق رکھنے والے لوگ دور دور سے آتے ہیں اور عقیدت کے پھول چڑھاتے ہیں۔ کرگل کا قصبہ نباتات کی وجہ سے سحر میں نخلستان کی طرح دکھائی دیتا ہے۔ کرگل کے بیچوں بیچ بہنے والے صاف و شفاف پانی کا دریا، دریائے سور اس مقام کی قدرتی خوبصورتی میں اضافہ کرتا ہے۔ یہ دریا آس پاس بھورے ننگے پہاڑوں کے درمیان قدرت کا ایک شاہکار نظر آتا ہے۔ اس قصبے کے آس پاس بہت سے چھوٹے چھوٹے گاؤں آباد ہیں۔ ان دیہات میں رہنے والے لوگوں کو عام ضرورت کی چیزیں حاصل کرنے کے لیے کرگل ہی آنا پڑتا ہے۔ ملک اور بیرونی ملکوں سے آنے والے سیاحوں کے لیے بھی یہ جگہ باعث کشش بن گئی ہے۔ کئی سرکاری دفتر، فارمز اور ہوائی اڈے کی تعمیر اور دیگر وجوہات کی بنا پر کرگل کی اہمیت میں دن دگنا اور رات چگنا اضافہ ہو رہا ہے۔ اناج کی وافر فراہمی، سڑکوں کی تعمیر اور مقامی پیداوار میں اضافے نے یہاں کے لوگوں کی ان تکلیف کا کافی حد تک ازالہ کیا ہے، جن سے انہیں ماضی میں دوچار ہونا پڑتا ہے۔ گوٚبرو، دَپان گوٚبرو، یُس یہِ بَڑو چھُ، یہِ ہسا اَتہِ چھِ اَکھ خانقاہ اَکھ، یہِ چھِ تَوَے مشہوٗر پوٗرٕ لداخَس منٛز اَمہِ سۭتۍ۔ تہٕ یہِ خانقاہ چھِ، اَتھ خانقاہَس پٮ۪ٹھ چھِ یِوان، اَتھ زیارتَس پٮ۪ٹھ چھِ یِوان پرٛٮ۪تھ کُنہِ فرقٕکۍ لوٗکھ، مُسلِم تہِ، ہِندوٗ تہِ، سِکھ تہِ، تہٕ یِم چھِ پرٛٮ۪تھ کُنہِ فرقٕکۍ لوٗکھ چھِ اور یِوان۔ اَتہِ چھِکھ ترٛاوان اَتھ زیارتَس پٮ۪ٹھ پوش تہٕ نیران چھِ واپَس۔ یِمَن چھِ اَمہِ زیارتُک زبردست عقیٖدت۔ دَپان کرگِل چھِ، یہِ کرگِل قصبہٕ چھِ، کرگِل، یہِ ہا یہِ قصبہٕ چھِ، یِم نباتات، اَتہِ نباتات کہِ وجہ سۭتۍ چھِ واریاہ، واریاہ یِوان خوٗبصوٗرت ماننہٕ۔ کرگِل، دَپان اَتھ بیچو بیچ دۄشوَیو سایڈو منٛز چھِ اَکھ، اَتھ دۄشوَیو سایڈو چھِ اَکھ دٔریاو وَسان، یَتھ دٔریاے سوٗر چھِ وَنان۔ دَپان گوٚبرو، اَتھ دٔریاوَس منٛز چھِ صاف تہٕ شفاف آب، تہٕ اَمہِ سۭتۍ چھِ کرگِلٕچ خوٗبصوٗرتی زیادٕ اَتھ اضافہٕ۔ دَپان یہِ دٔریاو چھِ، اَتھ آس پاس چھِ یِم کُلۍ، ننٛگہٕ پہاڑ، تہٕ یِمَن درمیان چھِ اَکھ، تَوَے چھِ اور اَمیُک زیادٕ اَصٕل کارنامہٕ چھِ تَوَے اَتھ قُدرَتَن دیُتمُت، قُدرت خۄداے سٕنٛدِ طرفہٕ چھِ اَتھ یہِ میلیومُت اَتھ۔ دَپان یہِ قصبہٕ چھُ گوٚبرو، یہِ قصبہٕ چھُ لۄکُٹ، تہٕ لۄکُٹ گام چھُ اَتہِ آباد۔ تہٕ یِم لوٗکھ چھِ اَتِکۍ کیٛاہ؟ اَمہِ قصبٕکۍ لوٗکھ چھِ، اَمہِ گامٕکۍ لوٗکھ چھِ کیٛاہ کَران؟ تِمَن ہسا چھِ ضروٗرتٕکۍ چیٖز کَتہِ پٮ۪وان اَنٕنۍ؟ کرگِل چھِ پٮ۪وان تِمَن اَنٕنۍ۔ دَپان مُلکٕکۍ واریاہو حِصو پٮ۪ٹھ چھِ لوٗکھ اور یِوان۔ کیٛاہ سٲلٲنۍ، یِمَن چھِ اَتہِ کٔشِش اَمہِ جایہِ ہٕنٛز۔ یہِ جاے چھِ ییٖژاہ خوٗبصوٗرت، ییٖژاہ اَصٕل، تہٕ اور چھِ واتان، اَکھ گٔے اَتِکۍ، بیٚیہِ گٔے باقیَن مُلکَن ہٕنٛدۍ لوٗکھ تہِ چھِ اور یِوان۔ دَپان اَتہِ چھِ واریاہ سرکٲرۍ دفتر تہِ، فارم تہِ چھِ، یِم ہسا چھِ، ہوٲیی اَڈٕ تہِ چھِ، تہٕ کھٮ۪ن چٮ۪نُک سامان تہِ چھِ، پرٛٮ۪تھ کانٛہہ چیٖز چھِ یِم دَپان اَتہِ ہسا چھِ۔ تَوَے چھِ اَتہِ اَمہِ جایہِ ہٕنٛز، اَتہِ کرگِلٕچ، یہِ اہمیت ییٖژاہ بَڑیمٕژ۔ اَتہِ چھِ یوٗتاہ دۄہ کھۄتہٕ دۄہ گژھان، اَتہِ چھِ یوٗتاہ اِضافہٕ گژھان دۄہ کھۄتہٕ دۄہ، تہٕ اَتہِ چھِ دِن دُگنا تہٕ رات چُگنا اِضافہ چھِ اَتہِ گژھان۔ اَتہِ چھِ واریاہ اناجُک فراہمی چھِ اَتہِ، سڑکَن ہُنٛد تعمیٖر چھِ، تہٕ واریاہ اناج چھِ وۄپدان اَتہِ، اَصٕل سڑکہٕ چھِ اَتہِ، تہٕ اَتہِ چھِ لوٗکَن تَوَے تکلیٖفو نِش راحت میلیومُت۔ تہٕ یِمَن چھِ ماضِیَس منٛز دۄہ کھۄتہٕ دۄہ ترقی میلان۔ تہٕ اچھا بچو، خدا حافظ۔